الحمد لله، الحمد لله رب العالمين، الذي أبدع الأفلاك والأرضين، والصلاة والسلام على أشرف الأنبياء سيد المرسلين، محمد وعلى آله وصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمر بالعدل والإحسان. وقال النبي صلى الله عليه وسلم: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله، إمام عادل، إلى آخر الحديث، أو كما قال على نبينا وعليه الصلاة والسلام. وقال تبارك وتعالى في شأن حبيبه الأعلى آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری بآوازِ بلند درود۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ نعتِ شریفٕکۍ زٕ بند پرٕ بہٕ وقتٕچ قلت مدِ نظر تھٲوِتھ۔ بدل کُنہِ ساتہٕ یی موقعہٕ، تَمہِ ساتہٕ پرو پوٗرٕ انشاءاللہ یہِ نعت۔ گوٚو جہاں تاز برخ ساری رسول عربی، گوٚو جہاں تاز برخ ساری رسول عربی، روٚٹ گُلو مُشک زِ انوارِ رسول عربی، روٚٹ گُلو مُشک زِ انوارِ رسول عربی۔ انبیاء سٲری ونان بار خدایا نفسی، انبیاء سٲری ونان بار خدایا نفسی، رب اغفر لأمم کارِ رسول عربی، رب اغفر لأمم کارِ رسولِ عربی۔ یِم گۄناہ گار تہہِ نار کران آلِ فغان، یِم گۄناہ گار تہہِ نار کران آلِ فغان، تتہِ مۄکلاوِ تِمن خارِ رسولِ عربی، تتہِ مۄکلاوِ تِمن خارِ رسولِ عربی۔ گوٚو جہاں تازٕ برخسارِ رسولِ صلی اللہ علیہ وسلم۔ اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى، وذكرنا منه ما نسينا، وعلمنا منه ما جهلنا۔ رب العالمین، سٲنۍ حٲضری کر قبول۔ پروردگار عالمین، حقانی صٲبُن یہِ نعت لیکھُن کر قبول، سون یہِ پرُن کر قبول۔ یتھ جماعتس نارس گلزار، یِم بیمار تِمن شفا، یِم سٲیِل سوالِ دعا ہٮ۪تھ تِہنٛدۍ حاجت روا۔ آمین۔ وصلی اللہ وسلم علی سیدنا محمد وعلی آلہ وصحابہ اجمعین۔ معزز و مکرم، لائقِ صد احترام، قابلِ صد تعظیم و صد تکریم، دوٗر و نزدیٖک پٮ۪ٹھ تشریف فرما مہمانانِ گرامی، میزبانانِ کرام، منتظمین، اراکین اوقاف اسلامیہ جامع مسجد شریف ہذا، جملہ عاشقانِ رسول رحمت صلی اللہ علیہ وسلم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ۔ بے انتہا حمد و ثنا اللہ رب العزتس، لا تعداد درود و سلام تس سٕنٛدِس ٹٲٹھِس حبیب لبیب نبی رحمتس صلی اللہ علیہ وسلم۔ وقتُک خیال تھٲوِتھ آمدم برسرِ مطلب، براہ راست موضوع کی بات کرتے ہیں۔ میون ٹاپک آسہِ اسلام کِس نظامِ عدل و انصافس متعلق۔ اسلام کِس نظامِ مساواتس متعلق۔ علمی کینٛہہ گفتگو آسہِ، اللہ تعالیٰ دِیِن اَسہِ سارنٕے بوزنُک، سمجھنُک اور عمل کرنُک توفیق۔ اللہ تعالیٰ چھُ فرماوان، "ان اللہ یأمر بالعدل والاحسان"، اللہ تعالیٰ چھُ حکم دِوان عدلُک تہٕ احسانُک۔ اور پریکٹیکل لائفہِ منٛز ہوو اَسہِ عدل تہٕ احسان پریکٹیکل لائفہِ منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ عمومی معنی چھُ اَمیُک عدل انصاف، یِم چھِ تقریباً مترادف، یعنی ہم معنی، ہیوٗے ہیوٗے معنی چھُ یِمن۔ میر سید شریف علی بن محمد الجرجانی رحمہ اللہ، تقریباً از برونٛہہ 600 تہٕ کینٛہہ ؤری برونٛہہ عالمِ دین گُزریمٕتۍ، تِم فرماوان کہِ عدل چھِ ونان یتھ منٛز افراط تہٕ تفریط آسہِ نہٕ کینٛہہ، بلکہِ یُس دیٖن متوسط آسہِ، نہ آسہِ اتھ منٛز کُنہِ معاملس منٛز زیادتی، نہ آسہِ کُنہِ معاملس منٛز کمی، بلکہِ یہِ دیٖن آسہِ درمیان۔ شاباش، یہِ دیٖن آسہِ۔ دیکھیے، مختصر سمجھاو بہٕ، پتہٕ یِمہٕ بہٕ مین کنٹینٹس کُن، لیکن توجہ سان بوٗزِو تُہۍ۔ دُنیاہس منٛز چھِ جماعت اکھ لُکن ہٕنٛز، یِمن دہریہ چھِ ونان۔ دہریہ چھِ ونان کہِ دُنیا آو معرضِ وجوٗدس پانے، یہِ بنوو نہٕ کٲنٛسی۔ مشرکین چھِ ونان، یہِ نسا بنیو نہٕ پانے کینٛہہ، مگر بناون وٲلۍ چھِ لاتعداد۔ صرف ہندوستان کی بات اگر میں کروں، ابو الحسن علی ندوی صٲبن چھِ کتاب اکھ لیٖچھمٕژ، ماذا خسر العالم بانحطاط المسلمین، عربی پٲٹھۍ۔ اس کا ترجمہ بھی ہوا ہے، عالم اسلام پر مسلمانوں کے عروج و زوال کا اثر، چھُ تتھ اردو ٹرانسلیشن۔ تتھ منٛز چھِ تِم ونان، ہندوستانس منٛزٕے یوت ہسا ٲسۍ بیک وقت 6000 معبوٗد یِوان ایٹ اے ٹائم خدا زٲنِتھ پوٗجنہٕ۔ اور وہ وہی کہتے ہیں کہ یِم ہسا ٲسۍ ونان، یہِ دُنیا بنوو تٔمی۔ اکھ جماعت چھِ ونان، بناون وول چھُنہٕ کٕہٕنۍ، بیاکھ چھُ ونان، لاتعداد۔ أکِس منٛز چھُ افراط یِوان لبنہٕ، بیٚیِس منٛز تفریط۔ اسلامن کوٚر دۄنوٕنی جواب، اور اسلام نے بیان کیا کہ اللہ تبارک و تعالیٰ چھُ خالق اللیل والنہار، خالق الارض والسماوات۔ زمین، آسمان، دۄہ، رات، یہِ کینٛژھا بناون وول چھُ، سُہ بنوو ذات ذوالجلال حضرتی، اور اس کو اسلام کہتے ہیں۔ نہ چھُ کمی، نہ چھِ زیادتی، بلکہ متوسط۔ اسی طریقے سے اگر ہم دیکھیں گے، یہود مذہبس منٛز اگر کانٛہہ انسان کٲنٛسہِ قتل کرِ، یہود مذہبس منٛز چھُ لٲزمن سُہ انُن، یہِ چھُ قصاصن قتل کرُن، أمِس ہٮ۪کو نہٕ معٲفی دِتھ کینٛہہ۔ عیسائی مذہبس منٛز اگر کٲنٛسہِ کانٛہہ انسان قتل کوٚر، أمِس چھُ قتل یِوان معاف کرنہٕ، دپان أمۍ کوٚر وۄنۍ قتل، ترٛٲیہُن یَلہٕ۔ ایک مذہب میں زیادہ سختی ہے، بیٚیِس مذہبس منٛز چھُ بالکل چھوٹ۔ اسلامن کوٚر بیان، دوٚپُن نہ، نہ ترٛاوون أسۍ یہِ کمپلیٹلی یَلہٕ، نہ دِمہوس زیادٕ سخت سزا، بلکہ یِم وارثین آسن أمِس قتل گٔمتِس شخصہٕ سٕنٛدۍ، مقتول سٕنٛدۍ، تِمن تھاوو أسۍ حق کہِ تِمن چھا قصاصن یہِ قتل کرناوُن کِنہٕ تِم رٹن أمۍ سٕنٛدِ بدلہٕ کینٛہہ رقم اور تِم کرن أمۍ سُنٛد یہِ خوٗن معاف۔ اس کو اسلام کہتے ہیں، یہِ چھُ درمیٲنی مذہب۔ بہرحال، یہ ایک علمی بحث ہے، یۄس زن ییٚتھن مےٚ تفصیلاً بیان کرنٕچ چھِ ضروٗرت کینٛہہ، وقت بھی اتنا نہیں ملے گا۔ بہٕ یِم مین چیٖزس کُن۔ اللہ رب العزت قرآن کریمس منٛز بیان فرماوان کہ ان اللہ یأمر بالعدل والاحسان، عدل تہٕ احسان کٔرِو تُہۍ، یہِ چھُ حکم ذات ذوالجلال حضرتی، اور پریکٹیکلائز اللہ کے نبی نے اس کو کیا۔ حضور کی زندگی ہمیشہ عدل، انصاف، مساوات، تتہِ ٲس نہٕ فرق، تتہِ اوس نہٕ پنُن تہٕ وۄپر کینٛہہ، پننِس سۭتۍ اکھ نظر، وۄپرس سۭتۍ بیاکھ نظر، ایسا میرے نبی کے دین میں نہیں ہے۔ اس پہ ایک روایت میں عرض کرتا ہوں، پھر انشاءاللہ آگے بڑھتے ہیں۔ صحیح بخاری کی صحیح حدیث ہے، کتاب احادیث الانبیاء، حدیث نمبر 3475۔ صحیح بخاری کی حدیث ہے۔ یہِ حدیث چھُ امام مسلمن بیان کوٚرمُت، یہِ حدیث چھُ امام ابو داودن بیان کوٚرمُت، یہِ حدیث چھُ امام نسائی صٲبن بیان کوٚرمُت، یہِ حدیث چھُ ابن ماجہ صٲبن بیان کوٚرمُت، یہِ حدیث چھُ سنن دارمی منٛز امام دارمی صٲبن بیان کوٚرمُت، یہِ حدیث چھُ مسندس منٛز امام احمد بن حنبلن بیان کوٚرمُت۔ کتھ چھو تۄہہِ سمجھ یِوان؟ اور جو میں نام لیتا ہوں، یہِ چھُس نہٕ بہٕ ہوٲیی ونان کینٛہہ، ان کتابوں کا حوالہ ہمارے پاس ہے، ییٚمِس ضروٗرت آسہِ وہ ہم سے بات کر سکتا ہے۔ حوالہٕ چھُس بہٕ امہِ غرضہٕ سکپ کران، کیازِ ٹائم میلہِ نہٕ اَسہِ تیوٗتاہ زیادٕ کینٛہہ۔ حدیث کے الفاظ سنیں۔ حدثنا قتيبة بن سعيد، امام بخاری کہتے ہیں، مےٚ ہسا ووٚن حدیث حضرت قتیبہ بن سعیدن، حدثنا لیث، وہ کہتے ہیں مجھے حضرت لیث نے حدیث بیان کی، عن ابن شہاب، وہ ابن شہاب زہری سے روایت کرتے ہیں، عن عروۃ، وہ حضرت عروہ سے روایت کرتے ہیں، عن عائشۃ، حضرت عروہ چھِ روایت کران ام المؤمنین حضرت عائشہ صدیقہ۔ رضی اللہ تعالیٰ عنہا صٲبس نِش۔ قبیلہ بنو مخزوم چھُ عربُک تھدِ پایُک قبیلہٕ اکھ۔ یِتھ کٔنۍ کٔشیٖرِ منٛز گنے تہٕ ڈار ٲسۍ یِوان ماننہٕ، ایک دور میں یِم ٲسۍ یِوان تھٔدۍ قبیلہٕ ماننہٕ، کیونکہ ڈار یہ پہلے دامراز تھے، پھر چل کے ڈار ہو گئے۔ بہرحال، یہِ چھُ اکھ تاریخی کنسپٹ، ہو سکتا ہے کچھ لوگ اس سے اتفاق نہ کریں۔ تاریخ کوئی ایسی چیز نہیں ہے کہ سُہ بناوو أسۍ دلیل، شرعی دلیل ہیٚکہِ نہٕ تاریخی یوت بٔنِتھ کینٛہہ۔ بہرحال، ایک قبیلہ تھا، قبیلہ بنو مخزوم۔ قبیلہ بنو مخزوم چہِ اکہِ بالغ کورِ کٔر ژوٗر۔ کیٛاہ کٔرٕن؟ ییٚلہِ أمۍ ژوٗر کٔر، اللہ کے نبی نے گواہ، باقی چیز، أمۍ کوٚر اقرار پورا۔ جب ثابت ہو گیا، اللہ کے نبی نے فرمایا، "السارق والسارقة فاقطعوا أيديهما جزاء بما كسبا۔" چور مرد ہو، چور عورت ہو، اسلام یہ کہتا ہے کہ اس کے ہاتھ کاٹے جائیں گے، أمِس چھُ اَتھٕ ژَٹُن۔ کیٛاہ چھُ ژَٹُن؟ اللہ کے نبی علیہ الصلوٰۃ والسلام نے فرمایا، اس بیٹی کے ہاتھ کاٹے جائیں گے۔ صحابہ کرام گٔے جمع، یِمو کوٚر پانہٕ ؤنۍ مشور، دوٚپُکھ، اگر أسۍ نبی رحمت علیہ الصلوٰۃ والسلامس نِش سفٲرِش کرہو، کیا کرو؟ اور اللہ کے نبی نے سفارش کرنے کو اچھا جانا ہے۔ اللہ کے نبی نے اس کی تعریفیں کی ہیں، اللہ کے نبی نے اس کو پسند فرمایا ہے۔ اگر نیک کامہِ ہٕنٛدِس معاونتس منٛز اکھ بیٚیِس انسانس سفٲرِش کرِ، یہ نہیں کہ کٲنٛسہِ ہُنٛد حق مارنہٕ خٲطرٕ، کسی کا حق مارا جائے تہٕ ژٕ کَرَکھ بدل کٲنٛسہِ سفٲرِش۔ لڑٲے گٔے دۄن، ژےٚ چھُے ہُمن سۭتۍ اصل تعلقات اور تو کسی پہ ظلم کرے، سۄ سفٲرِش نہٕ کینٛہہ۔ تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ زیادتی پٮ۪ٹھ، گۄناہس پٮ۪ٹھ ہٮ۪کو نہٕ تعاوُن تہٕ مدد کٔرِتھ۔ ییٚلہِ صحابہ کرامو پانہٕ ؤنۍ مشور کوٚر، صحابہ جمع ہو گئے، کہتے ہیں، "ومن یکلم فیہا رسول اللہ صلی اللہ علیہ وسلم؟" تُہۍ حض چھِ صحابہ صٲبو مشور دِوان رُت، مگر کُس وَنہِ نبی تاجدارس، ٹاٹھہِ نبی، اگر أمِس کورِ تُہۍ معاف کٔرِو، اگر أمِس سزا میلیو، یِہنٛدِس قبیلس گژھِ بے عزتی، پگاہ گژھِ کورٮ۪ن پرابلم، ییٚمہِ ساتہٕ نکاح آسہِ نکاح کِس معاملس منٛز، جنگ آسہِ گژھان جنگ کِس معاملس منٛز، باقی معاملاتن منٛز۔ آقا، اگر آپ مناسب سمجھے، أمِس کورِ دِمہو۔ صحابہ صٲب چھِ پانہٕ ؤنۍ مشور کران، وۄنۍ کُس وَنٮ۪س؟ فرماو صحابہ کرامو ووٚن پانہٕ ؤنۍ، دوٚپُکھ، اسامہ بن زید حب رسول اللہ۔ دوٚپُکھ، ٹٲٹھِس نبیَس چھُ محبوب۔ ایک تو یہ ہے کہ ہم حضور سے محبت کرتے ہیں، ایک وہ ہیں جنہیں اللہ کے نبی نے فرمایا، میں اسامہ سے محبت کرتا ہوں۔ اسامہ بن زید اوس حضرت زید بن حارثہ ہس نیٚچوٗ۔ تُہۍ چھِو سٲری یہِ؟ بُزرگ تھاون توجہ، جوان تھاون سٲری توجہ۔ اگر اکھ کتھ سکپ گٔے، پتہٕ یی نہٕ کتھٕے سمجھ۔ اسامہ بن زید اوس سُہ صحابی یُس لۄکچارس منٛزٕے پننہِ شہر نِش جدا گوٚو، یژھُن تُل کٔمۍ تام صاحبن نیوٗن بیٚیِس شہرس منٛز، واتناوان ووتُن مکۃ المکرمہس منٛز، اتہِ ژھُنُن بحیثیت غلام کٕنِتھ۔ یہِ ہیوٚت حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا صٲبن ہٕنٛدۍ أکۍ رشتہٕ دارن، اور ییٚلہِ حضوٗرن سۭتۍ یِمن نکاح گوٚو حضرت خدیجہس سۭتۍ، یِمو کٔر کٲم، یِمو تُل حضرت زید بن حارثہ، یہِ دِتُکھ حضرت خدیجہس بطورِ غلام۔ آٹومیٹکلی روٗد وۄنۍ یہِ غلام حضرت رسول اکرم۔ بہرحال، یہ ایک طویل بات ہے، اگر اتھ پٮ۪ٹھ أسۍ کتھ کرو، یہِ چھُ الگ اکھ موضوع۔ اس پہ انشاءاللہ ضرور میں ایک خطبہ جمعہ انشاءاللہ اس پہ ضرور پیش کروں گا، لیکن وٕنکٮ۪ن کرو أسۍ امہِ غرض یہِ سکپ، کیازِ مین ٹاپک چھُ اَسہِ، وہ پھر رہ جائے گا۔ أمۍ سٕے اسامہ بن زید رضی اللہ تعالیٰ عنہ صٲبس چھُ نیٚچوٗ حضرت، یہِ حض أمۍ سٕے زید بن حارثہس اسامہ بن زید، غلام سُنٛد نیٚچوٗ۔ دیکھیے، ہماری زندگی ایک ہمارا طریقہ ہے، اگر أسۍ گاڑِ منٛز آسو، وتہِ دی نا کانٛہہ اتھٕ، یِتھ کٔنۍ أسۍ کران اشارٕ کیوں، أسۍ چھِ ساوان یِتھ کٔنۍ۔ کیٛازِ باسان چھُ، مےٚ چھُ اوٚتُے وسُن، کھۄڑ گژھِ، بہٕ وسہٕ أتھۍ منٛز۔ ارے بھائی، اگر 10 قدم، 15 قدم چھی ژےٚ گژھٕنۍ، یِمے یِن أمِس بچس تُلتن۔ ایک ہمارے نبی کی زندگی ہے، آپ تاریخ اٹھا کے دیکھیں، احادیث کی کتابیں اٹھا کے دیکھیں، ییٚمہِ ساتہٕ فتح مکہ گوٚو، اللہ کے نبی علیہ الصلوٰۃ والسلام نے صحابہ کرام سے فرمایا، گٔژھِو سوار۔ ٹاٹھہِ تاجدار، سوارِ چھِ کم، لُکھ چھِ زیادٕ۔ دوٚپُن، زٕ زٕ گٔژھِو، ترٛےٚ ترٛےٚ گٔژھِو۔ سٲری لُکھ ییٚلہِ سوار گٔے، اسامہ بن زیدس نہٕ کٕہٕنۍ تُلان، غلام کا بیٹا ہے۔ اللہ کے نبی دیکھ رہے ہیں، بہٕ کُس تُلن، بہٕ کُس تُلن، بہٕ کُس تُلن۔ حضور نے اسامہ بن زید کو بلایا اور نبی تاجدارن تُل پننِس غلام سُنٛد نیٚچوٗ پننہِ سوارِ پٮ۪ٹھ۔ اللہ اللہ۔ بلکہ میں نے روایات میں پڑھا ہے، اکہِ دۄہ ووٚتھ اسامہ بن زیدس، ؤژھ نس، لۄکُٹ بچہٕ اوس، زُکام چھُ، نس ؤژھ۔ اللہ کے نبی نے اسامہ کو بلایا اور پننہِ دستِ رحمت سۭتۍ، دستِ مبارک سۭتۍ لٲجِن اسامہ بن زیدس نس صاف کرٕنۍ۔ عائشہ صدیقہ دپان، ٹاٹھہِ نبی بہٕ حض کرٕ، ٹاٹھہِ نبی بہٕ حض کرٕ۔ اللہ کے پیارے حبیب نے فرمایا، اسامہ بیٹا ہی تو ہے، یہِ تہِ اکھ گوٚبرا چھُ، یہِ تہِ اکھ اولادا چھُ، یہ بھی ایک بچہ ہے۔ اللہ۔ جب بات چلی ہے، بیٚیہِ کر ضمناً اکھ یہِ حض معموٗلی کتھ یِمن متعلق اکھ بیان، انشاءاللہ پھر آگے بڑھتے ہیں۔ اسامہ بن زیدس لوٚگ اکہِ دۄہ۔ کیٛاہ؟ لۄکُٹ بچہٕ چھُ، نبی صٲب چھُس رچھان، کھۄنہِ چھُس للناوان، یِتھ کٔنۍ امام حسینس محبت کران، تِتھے کٔنۍ کران اسامہ بن زیدس، غلام سٕنٛدِس نیٚچوِس، کورِ ہٕنٛدِس نیٚچوِس تہِ سۄے قدر، غلام سٕنٛدِس نیٚچوِس تہِ سۄے قدر۔ آقا اپنی گود میں اٹھائے ہوئے ہیں۔ أمِس لوٚگ دروازس کُن دب، دکھ لوٚگُس، أمِس ژاو بُتھِس خبر کیٛاہ، اتھ آو خوٗن۔ عمومی طور پہ یہ ہوتا ہے، یۄس زن خاتوٗن چھِ آسان، موج چھِ آسان، کوٗر چھِ آسان، أمِس چھُ دِل ہنا کمزور آسان، یہِ چھِ گابران۔ أمۍ ییٚلہِ خوٗن وُچھ، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا صٲبن، یِمو ہیوٚک نہٕ جلدی اتھ پٮ۪ٹھٕ بنٛد تھٲوِتھ۔ اللہ کے نبی نے جب دیکھا کہ حضرت عائشہ صدیقہ گئی خوفس منٛز، اللہ کے نبی نے اسامہ بن زید کو بلایا، قریب لایا اور پننہِ دستِ مبارک سۭتۍ کوٚرہس یہِ صاف۔ اللہ اللہ۔ قربان جاؤں میں اپنے نبی کی زندگی پہ۔ چون تہٕ میون غمخوار نبی، امتُک سردار نبی، اسامہ بن زید رضی اللہ تعالیٰ عنہ صٲبس ییٚلہِ صاف کران، مگر میانیو عزیزو، میانیو دوستو، تلا تُہۍ ؤنِو، اگر لۄکٹِس بچس زخم آو، خوٗن آس، اتھ سیٚدیو کیٛاہ تام، أمِس آسہِ نا دگ؟ ؤنِو حض، آسیا دگ؟ یہِ چھُ ودان۔ نبی رحمت علیہ الصلوٰۃ والسلام اسناونہٕ خٲطرٕ فرماوان، دوٚپُن، اے عائشہ صدیقہ، اگر اسامہ کورِ ہن آسہِ، ہاے ہاے ہاے، اگر یہِ میون اسامہ کیٛاہ آسہِ، پتہٕ ہا لاگہٕ ہا بہٕ أمِس ییٚتھن دوٗر، یپٲرۍ لاگہٕ ہاس بالی، ییٚتھن تھاوہاس بیٛاکھ چیٖز، بڑٕ سجاوان سواران پلو لاگہٕ ہاس رٕتۍ، سٲری لُکھ گٔژھۍ أمِس رشکہٕ سان وٕچھِنۍ، دپٕنۍ گٔژھۍ کۭژاہ رٕژ کورِ ہن چھِ۔ اسامہ بن زیدس آو اسُن۔ اللہ اکبر۔ یہ حضور اپنے غلام کے بیٹے کے ساتھ محبت کرتے ہیں۔ بہٕ یِمہٕ پننہِ کتھِ کُن واپس۔ صحابہ کرامو کوٚر پانہٕ ؤنۍ مشورٕ، اے نبی سٕنٛدیو جانثارو تہٕ وفادارو، نبی صٲبس سۭتۍ نہ ہیٚکہِ اتھ مسلس منٛز کٕہٕنۍ کتھ کٔرِتھ۔ کس کی مجال ہے کہ حضور کو مشورہ پیش کرے؟ نبی صٲبن چھُ حکم دیُتمُت، خاتون کے ہاتھ کاٹے جائیں گے۔ وۄنۍ نہ ہٮ۪کو نہٕ أسۍ نبی تاجدارس اتھ متعلق سفٲرِش کٔرِتھ کینٛہہ، وۄنۍ نہ ہٮ۪کو نبی تاجدارس یورٕ کانٛہہ أسۍ مشورٕ دِتھ کینٛہہ۔ صحابہٕ صٲب گٔے پانہٕ ؤنۍ جمع، دپان، اگر کانٛہہ نبی تاجدارس ہیٚکہِ یِژھ کتھ ؤنِتھ، سُہ ونٮ۪س حضرت اسامہ بن زید۔ کیازِ نبی تاجدار نہ چھُنہٕ اسامہ بن زید سٕنٛز کتھ پھِران۔ اللہ کے نبی نے اسامہ بن زید رضی اللہ تعالیٰ عنہ صٲب ییٚلہِ وۄنۍ صحابہ کرامن نِش جدا گٔے اور ان سے کہا گیا، آپ اس بارے میں نبی سے بات کرو۔ اسامہ بن زید گوٚو، ووت در خدمت حضرت رسول رحمت۔ اللہ، اللہ۔ یہِ اوس نبی صٲب کران پننٮ۪ن غلامن سۭتۍ اوس نا محبت۔ تُہۍ چھُوا زانٛہہ کوٚرمُت پننِس کٲنٛسہِ یارس دوستس، سُہ آسہِ کُنہِ جایہِ بِہِتھ، تُہۍ آیوس پٔتۍ کِنۍ ژوٗرِ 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 ژوٗرِ، پتہٕ دیُتہوس أچھن تھوٚپ؟ چھُو حض کوٚرمُت؟ This is completely out of love. یہِ چھُو نہٕ تُہۍ یہِ کھوژناونہٕ خٲطرٕ کران کینٛہہ، ما چھُو کران؟ یہِ چھُو نہٕ یہِ دھمکاونہٕ، ڈراونہٕ خٲطرٕ کران کینٛہہ، نہ أمِس تکلیف دِنہٕ خٲطرٕ، بلکہِ کیٛازِ؟ محبت۔ ایک حدیث میں نے پڑھی ہے، اللہ کے نبی ایک صحابی کے پیچھے پیچھے جاتے تھے، یہِ اوس آسان کھڑا مغموم، یہِ اوس غریٖب، سٮ۪ٹھاہ غریٖب اوس۔ نبی رحمت علیہ الصلوۃ والسلامو تُلۍ پنٕنۍ دستہِ مبارک، کلہٕ پیٚٹھۍ ترٛٲیہس، تھٲیہس چشمانہِ مبارکن پٮ۪ٹھ، أچھ گٔے بنٛد۔ اور دستہِ مبارکس سۭتۍ چھِس چِڑ دِوان، اشارٕ کران، ہاوان چھِس، "وَن سا بہٕ کُس چھُس؟" کتھ اگر کرن یہِ پرزناوِ نا؟ شاباش، کتھ اگر کرن یِم۔ اللہ کے نبی بات نہیں کر رہے ہیں۔ نبی تاجدار دستِ مبارک سۭتی اشارٕ کران، اے میانہِ جانثار، اے میانہِ وفادار صحابی، اب بتا، جس شخص نے تیری آنکھوں پہ ہاتھ رکھے ہیں، ون ژٕ پرزنوتھا سُہ صاحب کہ میں کون ہوں؟ فرماوان، یہِ صحابی چھُ اوٚتام پتھر بِہِتھ تہٕ یہِ ووٚتھ تھوٚد۔ یہِ چھُ پتھر بِہِتھ، یہِ ووٚتھ۔ دَپان، ییٚلہِ تھوٚد ووٚتھ، أمۍ کٔر کٲم، حضوٗرن دستِ مبارک کتھ پٮ۪ٹھ چھِ؟ أمۍ کوٚر پننٮ۪ن شانَے مبارکن واش۔ کیٛاہ کوٚرُن؟ یِم شانہٕ ترٛاوَن پتھ کُن، چوٗنٛکہِ پٔتۍ کِنۍ کٕم چھِ؟ رسول رحمت صلی اللہ علیہ وسلم۔ مگر یِمو چھُ نبی صٲبن دوٗری پہن تھٲومٕتۍ دستِ مبارک، یِمو نی شانہٕ پتھ پہن اور یِم شانہٕ لاجکھ گٔکھڑاونہِ حضرت رسول رحمت سٕنٛدِس سیٖنَے انورس کُن۔ اللہ، اللہ۔ کہا گیا، کون ہے؟ دوٚپنس، ٹاٹھۍ محبوب صلی اللہ علیہ وسلم۔ عام کٲنٛسہِ نفرس کُن شانہٕ لاگنٕچ ضروٗرت کیٛاہ ٲس؟ جب پہچان لیا تو تبھی میں ایسا عمل کر رہا ہوں۔ اللہ اکبر۔ اسامہ بن زید رضی اللہ تعالیٰ عنہ ییٚلہِ نبی تاجدارس نِش گوٚو، اے سانہِ ٹاٹھہِ غمخوار، اے اُمتٕکۍ تاجدار، صحابہ کرام ٲسۍ پانہٕ ؤنۍ مشورٕ کران، صحابہ کرامو کٔر پانہٕ ؤنۍ کتھ، دوٚپُکھ، قبیلے بنو مخزوم چہِ کورِ چھِ ژوٗر کٔرمٕژ۔ اے ٹاٹھہِ نبی، اگر تُہۍ پنُن ڈیسیجن تبدیل کٔرِو، اگر تُہۍ پنُن حُکم بدلٲیِو، اگر تُہۍ أمۍ سٕنٛدِس اتھ یُس تُہۍ أمِس پنشمنٹ تہٕ سزا چھِو بوزناوان، اگر تُہۍ اتھ منٛز ہنا کمی کٔرِو، بہٕ حض سوزو صحابہ کرامو توے یا رسول اللہ۔ اللہ کے نبی نے فرمایا، أتشفع في حد من حدود الله؟ اسامہ، ژٕ چھُکھا مےٚ آمُت اللہ تعالیٰ سٕنٛدٮ۪ن حدوٗدن متعلق سفٲرِش کرنہِ؟ کوئی شراب پیے، اسے حد طاری کی جائے گی، کوئی قتل کرے، اس پہ حد قائم کی جاتی ہے، کوئی زنا کرے، اسے حد قائم کی جاتی ہے۔ یہ اللہ کی مقررہ حدود ہیں۔ اتھ منٛز، حدوٗدن منٛز چھُنہٕ کانٛہہ ہٮ۪کان پتھ برونٛہہ کٔرِتھ۔ اللہ اکبر۔ آپ حدود میں بات کرنے آئے ہو۔ ثم قام فاختطب ثم قال۔ اللہ کے نبی نے صحابہ کرام کو بلایا، جمع ہو گئے، نبی تاجدار گئے کھڑا، صحابہ کرامن منٛز اعلان کران اور اس کے بعد فرمایا، انما اهلك الذين قبلكم اذا سرق فيهم الشريف تركوه واذا سرق فيهم الضعيف اخذوه واقاموا عليه الحد۔ دوٚپُن، میانیو صحابہ کرامو، میانیو صحابو، میانیو جانثار صحابو، میانیو وفادار صحابہ کرامو، تُہۍ چھُوا معلوم سابقہٕ قوم کِتھ کٔنۍ گٔے ہلاک؟ تُہۍ چھُوا معلوم سابقہٕ پیغمبرن ہٕنٛز اُمت کِتھ کٔنۍ کٔر پروردگار عالمینن ہلاک؟ اے ٹاٹھہِ نبی نانا، تُہۍ کٔرِو بیان۔ نبی صٲب چھُکھ فرماوان، تِم ٲسۍ راے کران، اگر امیر ژوٗر کرِ ہا، تٔمِس ٲسۍ یَلہٕ ترٛاوان، اگر غریٖب ژوٗر کرِ ہا، تہٕ تٔمِس ٲسۍ حد قٲیِم کران تہٕ تٔمِس ٲسۍ سزا دِوان۔ گویا کہ ییٚلہِ نظامِ عدل چھُنہ راوان کُنہِ قومس، حقدارس ووت نہٕ حق کینٛہہ، عدل گوٚو نہٕ برابر کینٛہہ، قانون، کچہری، عدالت، یہ پیسوں کے نام پہ جب بکنا شروع ہو جاتی ہیں، قتل و غارت گری چھِ نِوان جنم قومس منٛز۔ اللہ کے نبی علیہ الصلوٰۃ والسلام نے فرمایا، یہ تاریخی الفاظ ہیں میرے عزیزو، میرے دوستو، حوالہ پیش کر چکا ہوں، صحیح بخاری، کتاب احادیث الانبیاء، حدیث نمبر 3475۔ دوٗر چھُنہٕ کینٛہہ۔ You just have to use Google and you can find it. آپ اس کو ایزیلی، اس کو آپ دیکھ سکتے ہیں، دیکھیے، آرام سان یہِ وٕچھِتھ۔ حدیث نمبر یہ لگا کے انشاءاللہ آ جائے گا۔ نبی رحمت علیہ الصلوٰۃ والسلام فرماوان، وَأَيْمُ اللَّهِ، قسم چھُ ییٚمِس محمد عربیَس۔ نبی صٲب چھُ قسم ہاوان۔ بولیے، نبی صٲب چھُ، وَأَيْمُ اللَّهِ، قسم اللہ کی، لو أن فاطمة بنت محمد سرقت لقطعت یدہا۔ بخاری کے الفاظ ہیں۔ نبی صٲب فرماوان، یہ قبیلہ بنو مخزوم کی بیٹی ہے۔ ہاں، ہو سکتا ہے کہ یِم آسن گرِ غریب، ہو سکتا ہے کہ یِم آسن نادار تہٕ لاچار، ہو سکتا ہے کہ یِہُنٛد قبیلہ آسہِ واریاہ اعلیٰ، لیکن سنو، سنو میانیو صحابہ کرامو، اللہ کی قسم، اگر یہِ ژوٗر نبی سٕنٛزِ کورِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا صٲبن تہِ آسہِ ہا کٔرمٕژ، لقطعت یدہا، یہِ نبی دی ہے تٔمۍ سٕنٛدِ دستِ مبارک ژٹنُک تہِ حُکم۔ This is beauty of Islam. یہِ چھِ اسلامٕچ حقانیت۔ یہاں یہ نہیں دیکھا جاتا کون امیر ہے، کون غریب ہے، کون اپنا، کون پرایا، کُس چھُ بۄن تہٕ کُس چھُ ہیوٚر۔ اسلام میں یہ نہیں دیکھا جاتا۔ اَکُے کرائٹیریا دیُت اسلامن، ان اکرمکم عند اللہ اتقاکم۔ جو اللہ سے ڈرنے والے ہیں، تقوی والے ہیں، تِمے یوت چھُ تھٔدۍ۔ آگے چلیں میرے عزیزو، میرے دوستو، بڑٕ محبت سان بوٗزِو۔ اللہ، اللہ، اللہ۔ اکھ صحابی چھُ، أمِس چھُ ناو اُسید بن حضیر۔ اُسید بن، اوترٕ کریاو مےٚ عرض، صحابہٕ صٲبن ہُنٛد ییٚلہِ ناو یی، اتھ ٲسۍ ونان سۭتی رضی اللہ عنہ۔ اُسید بن حضیر چھُ صحابی۔ یہِ چھُ صحابہ کرامن سۭتۍ پانہٕ ؤنۍ محوِ گفتگو۔ یہِ چھُ صحابہ کرامن کیٛاہ حال پنُن باوان۔ راوی بیان کران، وکان فیہ مزاح، مگر یہِ چھُ تیُتھ شخصا یُس باقین اسناوان اوس۔ أمِس چھُ سینس آف ہیومر زیادٕ۔ اسلام چھُنہٕ اسناونس منع کران کینٛہہ، مگر سُہ اسناوُن نہٕ کینٛہہ ییٚمہِ سۭتۍ بیٚیِس تذلیل گژھِ۔ جیسے کشمیر میں پرینک کالز ہوتی ہیں، کشمیر میں پرینک ویڈیوز بنائی جاتی ہیں، تتہِ چھِ یِوان، اللہ تعالیٰ بچٲیِن، بیٚیہِ سٕنٛدِس عزتس تلُک پٮ۪ٹھ کرنہٕ۔ ارے ظالمو، اگر پتہ ہوتا نا، اگر پننہِ عقلہِ سوٗنٛچِو، اگر کٲنٛسہِ دب چھُنا لگان، کیٛاہ چھُ لگان؟ ربہِ منٛز سیٚدیو دب لوٚگُس۔ یہِ چھُنہٕ بِچارٕ وٕچھنٕے، نٔر ما پھٕٹ، زنٛگ ما پھٕٹ، دوٚدُس ما، پلو ما آے بٔرِتھ، گۄڈٕ چھُ دٔچھُن کھووُر نظر دِوان، بہٕ ما وٕچھُس کٲنٛسہِ مےٚ لوٚگ دب۔ عزت۔ اور آپ پرینک کالز کے نام پہ، پرینک ویڈیوز کے نام پہ ایک دوسرے کی تذلیل کرتے ہیں، حقارت کرتے ہیں۔ کوئی بول نہیں پاتا تو اس کی توتلی زبان پہ آپ بات کرتے ہیں۔ کسی کو چلنا نہیں آتا، اس کی ٹانگوں پہ بات کی جاتی ہے۔ کسی کا سر چھوٹا ہے، آپ اس کے سر پہ بات کرتے ہیں۔ کسی کے چہرے کی رنگت اچھی نہیں، آپ اس کے چہرے کی رنگت پہ بات کرتے ہیں۔ پرینک کالز، پرینک ویڈیوز، ییٚمہِ سۭتۍ بیٚیِس مُسلمانس دل آزٲری گژھِ، حرام، حرام، حرام۔ چند پیسوں کے خاطر، کٔژتام پونٛسہٕ سوشل میڈیاہس پٮ۪ٹھ کماونہٕ خٲطرٕ آپ دوسروں کی تذلیل کریں گے، حقارت کریں گے، دوسروں کی عزت اچھالیں گے۔ لا یسخر قوم من قوم، خبردار، کانٛہہ جماعت گژھِ نہٕ بیٚیِس جمٲژ ہُنٛد مذاق اُڑاوُن کینٛہہ۔ قرآن ہے ہمارا۔ لہذا میانیو عزیزو، میانیو دوستو، میں عرض کر رہا تھا، یہ انصاری صحابی اسید بن حضیر رضی اللہ تعالیٰ عنہ، یہِ چھُ صحابہ کرامن سۭتۍ محوِ گفتگو، وکان فیہ مزاح، سینس آف ہیومر چھُ أمِس زیادَے پہن۔ بینما یضحکہم، یہِ صحابی چھُ نبی تاجدار سٕنٛدٮ۪ن صحابہ کرامن اسناوان۔ یہِ چھُ نبی سٕنٛدٮ۪ن صحابہٕ صٲبن، یہِ چھَنہٕ دلیل کینٛہہ، یہ حدیث ہے۔ اور یہ صحاح ستہ میں درج ہے۔ صحاح ستہ منٛز ابو داؤد، اول کتاب الادب، حدیث نمبر 5224، 5224۔ آپ اس کو دیکھ سکتے ہیں۔ فرماوان یہِ چھُ صحابہ کرامن اسناوان، فطعنہ النبی فی خاصرتہ بعود۔ ییٚلہِ صحابہ کرامو لوگ اسُن تراوُن، نبی تاجدارن أنۍ لٔکٕٹ لوٗر۔ کیٛاہ أنۍ؟ یہِ چھُ برونٛہہ کُنُے اسناوان، نبی صٲب آیس پٔتۍ کِنۍ، یِمو ٹھُجِس یہِ لوٗر ییٚتھن کژھس بۄنہٕ کن، اور ییٚمہِ یُس زن یہِ ایریا چھُ آسان، ییٚمہِ ایریا ہنا ہیوٚر پہن۔ دیُتہس اشارٕ، ہے، کیٛاہ چھُو کران؟ بڑی محبت سے اللہ کے نبی نے کیا، مگر أمِس لوٚگ۔ شاباش، أمِس لگنووُس کٔمۍ؟ نبی پاک صلی اللہ علیہ وسلمو۔ ڈیلِبریٹ آسہِ نہٕ کینٛہہ، کیازِ نبی تاجدار I نہٕ کٲنٛسہِ ایٖزا دِنہٕ خٲطرٕ، ییٚمِس وما ارسلناک الا رحمۃ للعالمین۔ اللہ، وہ کب گوارا کر سکتے تھے؟ کِتھ کٔنۍ کرِہن تِم گوارٕ، لگناوِہن؟ مگر صحابہٕ صٲبس، بولیے صحابہٕ صٲبس۔ اللہ کے نبی علیہ الصلوۃ والسلام فرماتے ہیں، ییٚلہِ أمِس اشارے یوت کوٚرُکھ، فقال، یہِ پھیوٗر واپس، صحابہ کرام کا پورا مجمع ہے، صحابہ کرام چھِ سٲری جمع گٔژھِتھ، یہِ پھیوٗر نبی تاجدارس کُن واپس، حضور کو دیکھا، سلام کیا، بعد السلام ونان، اصبرنی یا رسول اللہ، آقا ژےٚ لگنووُتھ مےٚ، مےٚ چھُ قصاص ہیوٚن، بہٕ لگناوے واپس۔ اللہ، سناٹا چھا گیا۔ یِم اسان چھِ، اتہِ چھُنہٕ شاہے وۄتھان، پِن ڈراپ سائلنس، کوئی منہ کھولنے کی جرأت نہیں کر رہا ہے، کسی سے بات کرنے کی ہمت نہیں ہو رہی ہے۔ سہل چھُنہٕ، صحابی چھُ ونان نبی صٲبس، مےٚ لوٚگ، مےٚ حض چھُ واپس ژےٚ بدلہٕ ہیوٚن۔ اللہ۔ لیکن قربان جاؤں اس رحمتاً للعالمین کی رحمتاً للعالمینی پہ۔ آقا فرماتے ہیں، آقا فرماتے ہیں، ژےٚ چھُیا قصاص ہیوٚن؟ نبی صٲب بیٖٹھۍ پتھر۔ یہِ لوٗر تُجِتھ، ییٚلہِ ژٕ کٔمِس صحابہٕ صٲبس اتھس منٛز۔ دوٚپُس، ژےٚ چھے پاے کوٗتاہ لوٚگُے۔ آپ ویسے ہی میرے ساتھ کر سکتے ہو۔ اللہ۔ صحابہ کرام چھِ، اشک بار گٔے چشمہٕ سارنٕے۔ أنٛدری چھِ ودان۔ صحابی قریب آ گیا، عرض کرتا ہے، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ ژےٚ مےٚ یہِ لوٗر لورِ سۭتۍ دَکہٕ دیُتُتھ، لگنوتھم ییٚتھن، مےٚ حض اوس یہِ قمیٖض ہُنٛد یہِ لَبہٕ چوک، یہِ حض اوس یَلہٕ گوٚمُت، مےٚ حض آسہٕ شانہٕ اَتھن نَنہِ۔ مےٚ آسے شانہٕ، تُہۍ حض چھِو لباس لٲگِتھ، یہِ نہ حض چھُنہٕ انصاف کینٛہہ۔ بہٕ حض ہٮ۪مہٕ تِتھَے کٔنۍ بدلہٕ، یِتھ کٔنۍ مےٚ سۭتۍ گوٚو۔ راوی بیان کران، قال ان علیک قمیصا ولیس علی قمیص۔ ٹاٹھہِ نبیو، ژےٚ چھتھ قمیٖض لٲجمٕژ، مےٚ نہ ٲس نہٕ شانن پٮ۪ٹھ قمیٖض کینٛہہ۔ فرفع النبی عن قمیصہ، پورے مجمع میں اللہ کے نبی نے سارے صحابہ کے سامنے نبی تاجدار پنٕنۍ قمیٖض مبارک ہیوٚر کھالان۔ اللہ۔ نبی تاجدارن تُج قمیٖض ہیوٚر پہن۔ سٲری چھِ وٕچھان۔ اس نے ہاتھ میں چھڑی لی۔ قریب آ گیا اور قریب آ گیا۔ راوی کہتے ہیں، فاحتضنہ وجعل یقبل کشہ، اپنی چھڑی کو گرا دیا، بۄن نِنیو، بوسہٕ کوٚرُن شانَے نازن حضرت رسول رحمت۔ دوٚپنس، آقا، اتنا بدنصیب کیسے ہو سکتا ہوں؟ اتنی عقل کیسے ماری جا سکتی ہے؟ ایمان ملا تیرے صدقے، قرآن ملا تیرے صدقے، نمازیں تیری وجہ سے ملی ہیں، اللہ کا پتہ تیری وجہ سے پایا ہے، قرآن تیری وجہ سے ملا ہے، سارا کچھ آپ کی وجہ سے ملا ہے۔ کیسے ممکن ہے کہ ٹاٹھہِ تاجدار بہٕ واتناوہو تۄہہِ تکلیف؟ جعل یقبل کشہ، أمۍ لٲگۍ بوسہٕ کرٕنۍ۔ قال، اللہ کے نبی نے فرمایا، تیٚلہِ کیٛاہ؟ دوٚپنس، انما اردت ذلک یا رسول اللہ۔ دوٚپنس، واریاہ دۄہ واژایم پلان بناوان، بہٕ کِتھ کٔنۍ تُلناوہو تۄہہِ قمیٖض تھوٚد، بہٕ کرٕ ہا شانَے مبارکن بوسہٕ یا رسول اللہ۔ اللہ۔ لیکن آقا نے منع نہیں کیا، صحابی نے قصاص کا مطالبہ کیا، اللہ کے نبی پیش ہو گئے۔ بیاکھ واقعہ چھُ عکاشہ بن محصن رضی اللہ تعالیٰ عنہ۔ سانیو بڑیو بڑیو عٲلمو معذرت سان ووٚنمُت، معذرت سان۔ لیکن سُہ واقعہ چھُنہٕ مستند کُنہِ تہِ حوالہٕ سۭتۍ ثٲبت کینٛہہ۔ کتابوں میں بھی چند جگہ پہ لکھا گیا ہے، لیکن غٲر مستند، حتیٰ کہ محدثین کرامو ووٚن، سُہ اکھ واقعہ چھُ موضوع، سُہ اکھ واقعہ چھُ کمپلیٹلی من گھڑت۔ وہ اس سے بھی طویل واقعہ بیان کیا جاتا ہے۔ اَسہِ چھُنہٕ توکُن گژھُن کینٛہہ، میں تھوڑا آگے چلتا ہوں، کیازِ وقت چھُ واریاہ کم، توجہ سان بوٗزِو۔ چلیں، جنگ بدر کی بات کرتے ہیں۔ ؤنِو نبی سٕنٛدۍ لولہٕ اَکہِ لَٹہِ، یا رسول اللہ۔ نہ، سٲری جوان تہِ، سٲری۔ جنگ بدر گوٚو۔ کُس جنگ؟ جنگ بدر منٛز آیہِ 70 افراد کٲفرن ہٕنٛدۍ قٲد کرنہٕ۔ کٔژ نفر؟ یہ تاریخی واقعہ ہے، آپ کہیں سے بھی اس کو دیکھ سکتے ہیں، احادیث کی کتابوں میں لکھا ہوا ہے۔ کٔژ نفر؟ نبی رحمت علیہ الصلوۃ والسلام ییٚلہِ یِم 70 نفر أنۍ، یِم تھٲیِکھ مسجد نبویس منٛز ستوٗنن کُن گٔنڈِتھ۔ کتھ کُن تھٲیِکھ؟ تھمن کُن تھٲیِکھ۔ لیکن یِمو اسیرانِ بدرن منٛز چھُ نبی تاجدار سُنٛد چچہِ باب حضرت عباس رضی اللہ تعالیٰ عنہ تہِ۔ یہ نہیں کہ یہ ہمارے چچا ہیں اور ہُم 69 تھٲیہُکھ گٔنڈِتھ، یَکھ ترٛٲیہُن یَلہٕ، نہیں۔ ابھی حالت اسلام میں نہیں ہے، ابھی کافر ہیں، یُس ہُمن 69 سۭتۍ سلوک سُے۔ اللہ تبارک و تعالیٰ سٕنٛدۍ نبی رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ چچہِ باب تہِ ییٚلہِ أنِکھ، صحابہ کرام نے ان کو باندھ کے رکھا، مسجد نبوی کٮ۪ن ستوٗنن سۭتۍ ییٚلہِ گٔنڈِتھ تھٲیِکھ، نبی تاجدار آیہِ راتھ کیُتھ، ییٚلہِ اوکُن توجہ کوٚرُکھ، اَتہِ چھُ اینگڑ گاش چھُنہٕ زٲلِتھ کینٛہہ، مگر کُس تام صاحب چھُ اہراے کران۔ سکریمنگ، اوہ اوہ، اور درد کی آواز، تکلیفٕچ آواز، یتھ أسۍ کٲشِر پٲٹھۍ اہراے چھِ ونان۔ تُہۍ چھا مےٚ کُن سٲری؟ نبی رحمت علیہ الصلوۃ والسلام فرماوان، میانیو صحابہ کرامو، میانیو جانثارو تہٕ وفادارو، تُہۍ چھِوا یہِ آواز بوزان؟ صحابہ ووٚن، اہن حظ، اَسہِ حظ بوٗز آواز۔ نبی صٲب نہٕ کٕہٕنۍ ڈیسیجن دِوان، نبی صٲب نہٕ کِہیٖنۍ ونان۔ حضور ژاے بیٚیہِ حجرے مبارکس منٛز بیٚیہِ واپس۔ صحابہ کرامو منٛز پیوٚو کٔمِس تام خیال، دوٚپُن، اما بہٕ دِمہٕ ہا نظر، یہِ کُس چھُ اَمہِ طریٖقہٕ آواز کڑان؟ یہ جب قریب گیا، یہِ نبی تاجدار سُنٛد چچہِ باب حضرت عباس رضی اللہ عنہ۔ حضورن پِتٕر۔ دَپان، أمۍ صاحب صٲبن کٔر کٲم، کٲنٛسی ووٚنُن نہٕ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ مٕژرٲوُن حضرت عباس رضی اللہ تعالیٰ عنہ صٲبس رز، ترٛٲونس نرم پہن۔ منٛزٕ گوٚو کینٛہہ ٹایم، أمۍ کٔر نا یہِ اہراے ہٕنٛز آواز۔ اللہ کے نبی باہر آئے، میرے صحابہ، ابھی تک کراہنے کی آواز آ رہی تھی، آواز کیسے گئی بند؟ صحابہ کرامو کوٚر حظ، دوٚپُکھ، ٹاٹھہِ تاجدار، اَسہِ دِژاے نظر، یہِ حظ اوس تُہُنٛد پِتٕر، اَسہِ حظ گوٚو احساس، تُہُنٛد چچہِ باب چھُ، اَسہِ حظ ترٛٲو أمِس رز۔ بولیے، رز ترٛٲوٕس، ڈیج پہن، ڈاؤن پہن کٔر رز۔ اللہ اکبر۔ میرے کریم آقا فرماتے ہیں، صحابہ کرامو، گاش رژھا زٲلِو، سارنٕے باقین 69 وٲننٕے یِمن کٲفرن ترٛٲیِو ییٖژاہ ہن رز ڈیج۔ اسلام اسی مساوات، اسی عدل، اسی انصاف کا تقاضا کرتا ہے اور یہی اسلامی تعلیمات ہیں۔ اب اور ایک بات سنیں اور پھر دیکھیں کہ سٲنۍ اسلاف، اللہ اکبر کبیرا، اسلام نے ہمیں کتنا اعلیٰ نظام دیا ہے، کتنی عظیم تربیت کی ہے۔ میرے عزیزو، میرے دوستو، توجہ سان بوٗزِو۔ وقت چھُ واریاہ کم، لیکن انشاءاللہ اس کو لے کے پھر رخصت ہو جاتے ہیں۔ توجہ سان بوٗزِو۔ شہر غسان، یہِ چھُ شہر اکھ، اتھ ٲسۍ ونان غسان۔ اتہِ اوس بادشاہ، ییٚمِس منذر بن حارث ناو اوس، مگر ونان ٲسۍ أمِس جبلہ بن ایہم۔ أمِس اوس ناو جبلہ بن ایہم۔ جبلہ بن ایہم۔ توجہ سان بوٗزِو۔ حجِکۍ چھِ ایام۔ اَسہِ کُن چھا سٲری؟ حجِکۍ چھِ ایام۔ صحابہ کرام چھِ حج کران اور دور خلافت چھُ سیدنا فاروق اعظم سُنٛد۔ بولیے رضی اللہ تعالیٰ۔ حضرت عمر کا دور خلافت ہے۔ جبلہ بن ایہم، یہ شاہ غسان ہے۔ یہِ چھُ مسلمان نوٚو نوٚوُے بنیومُت۔ أمۍ دوٚپ، چھُنا صلاح بہٕ تہِ یِمہٕ حج کٔرِتھ، بادشاہ چھُس۔ یہِ گوٚو کیٛاہ کرنہِ؟ فرمان، ییٚلہِ أمۍ حج لوگ کرُن، دورانِ طواف، ییٚلہِ یہِ طواف چھُ کران، پکان پکان لوگُن طواف کرُن، أمِس یُس احرام گٔنڈِتھ اوس، أمِس اوس احرام ہنا زیوٗٹھ پہن۔ کیٛاہ اوس؟ احرام اوس ہنا۔ اتہِ ییٚلہِ وۄنۍ جمبلنگ گٔے، لُکھ سمے واریاہ، طواف لوگُکھ کرُن، پٔتۍ کِنۍ چھُ اعرٲبۍ، غریٖب اعرٲبۍ، دیہٲتۍ اکھ، گامُک روزن وول۔ یہِ اوس دورانِ طواف، أمِس پیٚیہِ الغٲفلہٕ لتھ جبلہ بنِ ایہم سٕنٛدِس۔ تُہۍ چھا مےٚ کُن سٲری؟ اتھ احرامس پٮ۪ٹھ یُس أمِس پلو اِزار یا کیٛاہ اوس لٲگِتھ، اتھ پٮ۪ٹھ پیوٚو ہُمِس اعرٲبِس کھۄر۔ جبلہ بن ایہمس آو ذہنس منٛز، ہے، بہٕ چھُس بادشاہ۔ تُہۍ چھِو حظ ییٚتہِ سٲری حظ؟ أمِس آو خیال، بہٕ چھُس بادشاہ۔ أمۍ ترٛوو طواف أتی، یہِ پھیوٗر واپس اور أمۍ تُل اَتھٕ اور أمۍ لگوو أمِس چپاتھ۔ أمِس ییٚلہِ چپاتھ لگووُکھ، أمِس گوٚو زبردست دِل آزٲری۔ دوٚپُن، خۄدایا، خانہ کعبس منٛز لگووُکھ مےٚ چپاتھ، لگووُکھ مےٚ خانہ کعبس منٛز دورانِ طواف۔ مُسلمان ٲسِتھ تہِ چھا اَسہِ سۭتۍ، یَتھ بٔنمِس طبقس سۭتۍ یہِ سلوٗک یِوان کرنہٕ؟ اَسہِ کُن چھُو حظ؟ اللہ اکبر کبیرا۔ أمۍ فقیٖرن ترٛوو، کوٚر جلدی طواف، مۄکلووُن کٔرِتھ، یہِ گوٚو واتان واتان در خدمت سیدنا فاروق اعظم۔ یا امیر المومنین، جبلہ بن ایہم اوس اَسہِ سۭتۍ طواف کران، یِم ٲسۍ برونٛٹھ برونٛٹھ، مےٚ پیوٚو الغٲفلہٕ أمۍ سٕنٛدِس ہۄتھ یزارس پٮ۪ٹھ یا احرامس پٮ۪ٹھ کھۄر، یہِ حظ پھیوٗر واپس، أمۍ لگوو مےٚ۔ حضرت عمر نے کہا، جبلہ بن ایہم جہاں کہیں بھی ہو، اس کو حاضر کیا جائے۔ لایا گیا۔ أمۍ ژھانڈے کُرسی، دوٚپنس، نہیں، ژےٚ خلاف چھُ سٲنِس کورٹس، سٲنِس عدالتس منٛز کیس دٲیِر گوٚمُت۔ کھڑے رہو، کوئی پروٹوکول نہیں، کوئی اس طرح کا احساس نہیں کہ ژٕ چھُکھ بادشاہ، نہیں۔ وقت کِس امیر المومنینس برونٛہہ کَنہِ ژٕ تہِ ہیوٗ، بیٛاکھ تہِ ہیوٗ کھڑا کر دیا۔ دوٚپنس، وَن، دورانِ طواف أمۍ سُنٛد کھۄر پیوٚوُے ژےٚ، ژےٚ لٲیتھا أمِس چپاتھ؟ جبلہ بن ایہم ووٚتھ، آ، مےٚ لٲیِس۔ یہِ ووٚتھ، اہن سا، مےٚ۔ اور سۭتی ووٚنُن، لولا حرمت البیت لضربت عنقہ۔ ہے، مےٚ کوٚر أمِس لحاظ خانہ کعبُک، نتہٕ تُلہس گردن تٔتھی تھوٚد۔ أمۍ کِتھ کٔنۍ ترٛوو میٲنِس پلوس پٮ۪ٹھ، کِتھ کٔنۍ ترٛوو أمۍ پنُن؟ حضرت عمر نے کہا، اچھا، ژٕ چھُکھ اقرار کران کہِ ژےٚ لٲیِتھ أمِس؟ حضرت عمر نے حکم دیا، دوٚپنس، اسلام چھُ ونان، اگر ژےٚ أمِس چپاتھ لٲیِتھ، قصاص کے طور پہ یہِ لایی ژےٚ واپس چپاتھ۔ شاہ غسان، بادشاہ وقت ہے۔ عمر کہتے ہیں، کوئی معاملہ نہیں چلے گا، بس یہی قصاص۔ اکھ صورت چھے، پانہٕ ؤنۍ کٔرِو افہام و تفہیم، اگر معٲفی دی، پرواے چھُنہٕ۔ اللہ، اللہ۔ یہ کھڑا ہو گیا، یہ کھڑا ہو گیا، کھڑا ہو گیا۔ دوٚپنس، انا ملک یا عمر، بہٕ حظ چھُس بادشاہ۔ ژٕ چھُکھ أمِس وَنان بادشاہس لایہِ چپاتھ؟ اللہ اکبر۔ حضرت عمر رضی اللہ تعالیٰ عنہ کہتے ہیں، ان اکرمکم عند اللہ اتقاکم۔ بادشاہ وادشاہ نہٕ کینٛہہ، ییٚتہِ چھُ سُے تھوٚد یُس تقواہس منٛز ہیوٚر آسہِ۔ اللہ۔ یہاں تقویٰ دیکھا جاتا ہے، یہاں دھن، دولت، مال، متاع، یہ ساری چیزیں نہیں دیکھی جاتی۔ یوتس جبلہ بن ایہم، اذن انا اتنصر۔ اے عمر، اگر أمۍ چپاتھ لٲیی، بہٕ بنہٕ نصرٲنۍ واپس، بہٕ ترٛاوٕ اسلامٕے ییٚتھی۔ بادشاہ چھُ ونان، اگر أمۍ مےٚ چپاتھ واپس لٲے، بہٕ نہ حظ روزے مُسلمان تیٚلہِ۔ یہِ چھُے بارِ، بہٕ بنے کٲفِر، بہٕ بنے بیٚیہِ نصرٲنۍ۔ اللہ۔ حضرت عمر نے کہا، ان تبدل دینک فنحن نقتلک۔ اگر ژےٚ دیٖن بدلایکھ، ژٕ بنیوکھ مرتد، مرتد سُنٛد سزا چھُ قتل، توتہِ بچکھ نہٕ کینٛہہ۔ چپاتھ رٹ، نتہٕ ہے أمِس معٲفی، اگر ترٛایی تہٕ پرواے چھُنہٕ کینٛہہ۔ کہتے ہیں، اس نے ٹائم مانگا ہے، مےٚ دِیِو رٲژ ہٕنٛز مۄہلت، مےٚ دِیِو رٲژ ہُنٛد ٹائم۔ ییٚلہِ گوٚو، بادشاہن ژھُن سورُے مال متاع، سوٲرۍ، کاروان أتھی ترٛٲیِتھ، ژوٗرِ ژوٗرِ ژوٚل بیٚیِس مُلکس۔ وتنصر، اور نصرانی ہو گیا۔ کیا بنیو؟ حضرت عمر نے بادشاہ وقت کا نصرانی ہونا برداشت کیا، لیکن أکِس اعرابی سُنٛد حق یہ برداشت نہیں کیا کہ آپ اس کا حق مارو، آپ اس کو تھپڑ مارو اور یہ معاف نہ کرے اور تم ایسے ہی چلے جاؤ۔ اسلام مجھے اس کی اجازت نہیں دیتا۔ اللہ اکبر کبیرا۔ اللہ نے چاہا۔ پھر کبھی یہ چھُ تیُتھ ہیوٗ ٹاپک، تیُتھ ہیوٗ ٹاپک، اللہ کی قسم، کتنا بھی اس پہ بیان کریں، بیان ہو نہیں سکتا۔ مگر نبی صٲبن کوٚر زندگی ہٕنٛدٮ۪ن ٲخری لمحاتن منٛز اعلان، دوٚپُن، اگر مےٚ کٲنٛسہِ ٹاس لویمُت، ؤلِن یِیِن، ہیٚیِن مےٚ بدلہٕ۔ اگر مےٚ کٲنٛسہِ بُرٕ بلہٕ ووٚنمُت، پرواے چھُنہٕ کینٛہہ، دِل یَلہٕ ترٛٲوِتھ سُہ ہیٚکہِ مےٚ بُرٕ بلہٕ ؤنِتھ، پنُن کلیج ٹھنڈٕ کٔرِتھ۔ اگر مےٚ کٲنٛسہِ مال وۄزُم ہیوٚتمُت، سُہ یِیِن، سُہ کٔرِن مُطالبہٕ، تٔمِس دِمو۔ إن الشحناء ليست من شأني۔ اعلان کوٚر نبی صٲبن، دوٚپنکھ، اگر تُہۍ مےٚ مال واپس مٔنٛگِو، اگر تُہۍ مےٚ یہِ قصاص واپس ہیٚیِو، اگر تُہۍ مےٚ کانٛہہ تہِ چیٖز یہِ معاملات کٔرِو، میانیو صحابہ کرامو، یہِ نبی نا گژھِ نہٕ تُہۍ ناراض کینٛہہ۔ اتھ پٮ۪ٹھ نا گژھِ نہٕ نبی صٲب ناراض کینٛہہ، مگر تُہۍ ہیٚکِو یہِ پنُن حق واپس نِتھ۔ الله أكبر كبيرا۔ تاریخ مدینہ و دمشق، 48مِس جلدس، صفحہ نمبر 328 پٮ۪ٹھ چھِ یہِ روایت۔ میانیو عزیزو، لہذا اسلام نے ہمیشہ عدل، مساوات، انسانیت، ہمدردی کی بات کی ہے۔ أسۍ کیٛازِ پکو نہٕ تٔتھۍ طریٖقس یُس قرآنن اَسہِ ووٚن، یُس نبی تاجدارن ہوو، اور یُس پریکٹیکلائز نبی تاجدارس پتہٕ تٔمۍ سٕنٛدیو صحابہ کرامو کوٚر؟ تُہۍ وٕچھو مسجد سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس نامِ پاکس پٮ۪ٹھ۔ اللہ کرے جب ان کے ایام آئیں گے، ان کا تذکرہ کریں گے، پتہٕ گژھِ تۄہہِ فخر محسوٗس گژھُن کہِ اَسہِ کٔمۍ سٕنٛدِس عظیم المرتبت ذاتس پٮ۪ٹھ چھُ مسجد پاکس ناو تھوٚومُت۔ مگر مسجد تھٲیِون آباد سجدو ذٔریعہٕ، نمازو ذٔریعہٕ، وقتس پٮ۪ٹھ ٲسِو یِوان۔ عام باقٕے یِم پانٛژھ نماز چھِ، تَمِچ